القواعد الأربع، تصنيف محمد بن عبد الوهاب بن سليمان التميمي رحمه الله رحمة واسعة۔ اَمہِ کِتابہِ ہٕنٛدِس ٲخری جُزس، یُس اَسہِ چھُ القاعدة الرابعة، ژوٗرِم قاعدہ۔ اَمہِ برونٛٹھ یِم ترٛےٚ، تِم گٔے الحمدللہ ادا، اور آز چھُ ٲخری قاعدہ، آز مۄکلہِ بإذن الله تعالى عز وجل۔ سُہ کیٛاہ چھُ؟ القاعدة الرابعة: أن مشركي زماننا أغلظ شركا من الأولين۔ اصل چھُ لفظ آسان یہِ مشرکون، مشرکون۔ مگر چونکہ اتھ لوٚگ بُتھِ أن، تمہِ کہِ وجہ بنیو یہِ منصوب مشرکین، مشرک۔ اور ییٚلہِ مشرکین چھُ آسان، یہِ چھُ جمع مذکر سالم۔ اتھ ییٚلہِ مضاف الیہ، یعنی پوزیسِو فارم آسہِ نا سۭتۍ، تتٮ۪ن چھُ نوٗن گژھان ڈِلیٖٹ، حذف۔ یعنی زن چھُ یہِ مشرکی، أن مشرکین زماننا۔ مشرکینس آو نوٗن کرنہٕ حذف، بنیو مشرکی زماننا۔ یعنی سانہِ زمانٕکۍ مشرکین، یِم موجودٕ دورس اندر، یِم اَسہِ کنٹمپریری چھِ، ہم عصر چھِ، موجودٕ دورس منٛز شرک کرن وٲلۍ مسلمان ناوٕکۍ۔ أغلظ شركا، تِم چھِ زیادٕ غلیظ شرکس اندر، as compared to من الأولين، گۄڈٕنِکیو مدِ مقابل۔ یعنی عتبہ، شیبہ، ربیعہ، امیہ ابن خلف وغیرہ من المشرکین۔ وننہٕ چھُ شیخ محمد بن عبد الوہاب چھُ ونان کہِ یِمن مشرکو کھۄتہٕ زیادٕ مشرک چھِ وٕچاپ کٕم؟ غلیظ، یعنی اغلظ، أزِکۍ مشرک۔ لا الہ الا اللہ۔ کِتھ پٲٹھۍ چھِ یِم زیادٕ اغلظ؟ تِکیازِ لأن الأولين يشركون في الرخاء ويخلصون في الشدة۔ یِم مشرکین ٲسۍ نہٕ زمانہ اولیٰ اندر، سابق زمانس اندر، در وقت نبی کریم صلی اللہ علیہ وآلہ وسلم، تِم ٲسۍ اللہ تعالیٰ ہس سۭتۍ شرک کران کر؟ فی الرخاء۔ ییٚمہِ ساتہٕ تِم نرمی اندر ٲسۍ آسان، نارملسی منٛز ٲسۍ آسان، خۄش، مطلب خوشی چھِ، امہِ ساتہٕ ٲسۍ تِم یڈ شرک کران۔ مطلب وٕنکیٚس چھِ ٹھیٖک ٹھاک زندگی چلان تِہنٛز۔ امہِ پتہٕ اوس کارٕبارس منٛز، ہے، ییٚتہِ گوٚژھ زیادَے پہم خریدارٕے بڑٕنۍ، پریشٲنی ما چھِ کِہیٖنۍ، سورُے چھُ چلان نارمل۔ نہ حظ، ایکسٹرا گوٚژھ بیٛاکھ تجارت اکھ کھولہو۔ ٲسۍ تِم لاتس، مناتس، عزا، ہبل وغیرہ او غیرہا من الاوثان، تِمن ٲسۍ تِم کیٛاہ کران؟ دعا کران، سجدٕ کران، نذر و نیاز کران۔ اور ویخلصون فی الشدة، مگر ییٚلہِ کیٛاہ اوس آسان؟ پریشٲنی تِمن، سختی۔ سہوٗلتس منٛز ٲسۍ تِم رۄبس، سہوٗلتس منٛز ٲسۍ تِم شرک کران ٹھیٖک ٹھاک، مگر ییٚلہِ تِم مُصیبتس منٛز ٲسۍ پھسان، شدتس منٛز ٲسۍ پھسان، تِم کیٛاہ ٲسۍ کران؟ مخلصین۔ تِم ٲسۍ رۄبسٕے یوت تَمہِ ساتہٕ، رۄبا، ژٕے یوت بچٲیِکھ۔ عکرمہ بن ابی جہل رضی اللہ تعالیٰ عنہ، فی السنة الثامنة من الهجرة، ہجرت کِس ٲٹھمِس ؤریَس اندر، لما فتحت مکہ، یعنی ییٚمہِ ساتہٕ مکہ شریف کیٛاہ آو کرنہٕ؟ فتح۔ پیغمبر کریم صلی اللہ علیہ وعلی آلہ وسلم ییٚمہِ ساتہٕ مدینہ شریف پٮ۪ٹھٕ مکہ شریف آیہِ، سیوٚدُے کَمہِ خٲطرٕ؟ کیپچر کرنہِ کتھ؟ مکہ المکرمہ۔ اور ییٚمہِ ساتہٕ مکیو قریشو تہِ وٕچھ نا، دوٚپُکھ، سبحان اللہ، پیغمبر محمد صلی اللہ علیہ وسلم چھُ، حالانکہ تِم ٲسۍ نہٕ پیغمبر زانان تِمن کِہیٖنۍ، تِم ٲسۍ دَپان محمد چھُ صلی اللہ علیہ وسلم پنٕنۍ افراد ہٮ۪تھ انصار و مہاجرین، انصارن ہٕنٛدۍ اوس، انصارن ہٕنٛدۍ خزرج، یِم زٕ خاندان ہٮ۪تھ چھُ پکان بٔڑِس تعدادس اندر، اور یہِ کیٛاہ سا کرِ حظ اَسہِ ملیا میٹ۔ مگر رسول اللہ صلی اللہ علیہ وسلم کیٛاہ کٔر منادی؟ کہ من دخل في بيت أبي سفيان فهو مؤمن، یعنی فله أمن، فهو مأمون، مأمون یعنی تٔمِس چھُ امن۔ ومن دخل في المسجد الحرام فهو مأمون۔ یعنی رسول اللہ صلی اللہ علیہ وسلم کوٚر، ولا تثريب عليكم اليوم أنتم الطلقاء۔ آز چھُنہٕ تۄہہِ کٕہٕنۍ تہِ بدلہٕ۔ لا تثريب عليكم اليوم، آز چھُنہٕ تۄہہِ کٕہٕنۍ تہِ بدلہٕ۔ أنتم الطلقاء، تۄہہِ آوٕ یَلہٕ ترٛاونہٕ، فری کرنہٕ۔ اور کینٛہہ اشخاص چھِ، تَتھ منٛز اوس عکرمہ۔ قال رسول الله صلى الله عليه وسلم: من وجد عكرمة فاقتلوه، إن وجدتم عكرمة فاقتلوه۔ عکرمہ ییٚتٮ۪ن تہِ وٕچھِو، سُہ کیٛاہ کٔرِو؟ قتل کٔرِو۔ تٔمِس چھَنہٕ معٲفی۔ ففر عكرمة۔ عکرمہ کیٛاہ کوٚر؟ سُہ ووٚتھ تہٕ ژوٚل۔ بہرحال ووت سُہ شام چہِ وَتہِ ووتا، یمنہٕ چہِ وَتہِ ووتا، شام چھُ نارتھس منٛز یِوان تَمہِ وَتہِ اور یمن چھُ یِوان ساوتھس منٛز مکہ پٮ۪ٹھٕ۔ علی کُلِ حال، اگر ساودرن ایریاہس کُن سُہ گوٚو، یمنہٕ چہِ وَتہِ، سُہ کھوٚت اَتہِ ناوِ۔ کَتھ کھوٚت؟ سمندری ناوِ۔ ناوِ اندر گٔے پریشٲنی پٲدٕ۔ کَمِچ پریشٲنی؟ اَتھ ہیوٚتُن تھوڑا موج امواج ہیٚژٕن اورٕ یورٕ، ٹایڈس گٔے پٲدٕ سمندرس اندر۔ یِم اَتہِ ٲسۍ نہٕ سٲری باقٕے افراد بِہِتھ اَتھ ناوِ اندر۔ دوٚپُکھ، ہے، ادعوا الله مخلصين، ادعوا الله مخلصين۔ ہے، خٲلص مٔنٛگزیو کٔمِس؟ هو الذي ينجيكم في البحر۔ سُے رۄب بچاوِ تۄہہِ کَمہِ نِش؟ ییٚمہِ سمندر نِش۔ یہِ چھِ کٕم وَنان؟ تِم تہِ چھِ پانہٕ ؤنۍ مُشرِکٕے، مگر وٕنکیٚس چھِ تِم شدتس منٛز کینٛہہ رخاوس منٛز، تِم چھا نرمی منٛز، سہوٗلتس منٛز کِنہٕ پریشٲنی منٛز چھِ وٕنکیٚس؟ عکرمہ تہِ چھُنہٕ أتھۍ منٛزٕے۔ أمۍ ییٚلہِ بوٗز نا کہِ یِم چھِ وَنان، ادعوا الله ولا تدعوا غيره، اللہ تعالیٰ سٕے یوت مٔنٛگزیو، تٔمِس ورٲے مٔنٛگزیو نہٕ۔ لأنه هو الذي ينجيكم من هذا البحر، سُے بچاوِ تۄہہِ کَمہِ نِش؟ فتفكر عكرمة هناك۔ عکرمہس پیوٚو چٮ۪تس، دوٚپُن، ہے پانا، الذي ينجينا في البحر هو الذي ينجينا في البر۔ دوٚپُن، یُس اَسہِ سمندرس منٛز بچایہِ، سُے بچایہِ خۄشکی پٮ۪ٹھ تہِ۔ ولماذا نشرك بالله؟ أسۍ کیٛازِ چھِ تیٚلہِ شرک کران رۄبس؟ حالانکہ یہِ چھُ نایہِ کھوٚتمُت، یہِ کٔمۍ زَن چھُ کھوٚتمُت نایہِ؟ تَمہِ ساتہٕ اوس یہِ مُشرِک۔ مگر نایہِ اندر گٔے امواج پٲدٕ، اتھ منٛز گٔے ٹایڈس پٲدٕ سمندرس اندر۔ اور ونن وٲلۍ چھِ پانہٕ ؤنۍ نایہِ منٛز، ہے، صرف مٔنٛگزیو وۄنۍ اللہ تعالیٰ ہس، وۄنۍ مٔنٛگزیو نہٕ دٔچھُن کھووُر۔ عکرمہ دوٚپ، دوٚپُن، ہے، یِم چھِ ونان، الله ينجينا من البحر، اللہ تعالیٰ بچایہِ اَسہِ کتہِ؟ یعنی الله ينجينا في البحر، سمندرس منٛز بچایہِ اَسہِ اللہ تعالیٰ۔ أمۍ سوٗنٛچ، دوٚپُن، الذي ينجينا في البحر هو الذي ينجينا في البر۔ فكان محمد صلى الله عليه وسلم يقول حقا۔ دوٚپُن، تیٚلہِ محمد پوٚز اوس وَنان صلی اللہ علیہ وسلم، اَسہِ ہے تٔمِس سۭتۍ دُشمنی مٲلِتھ۔ مےٚ مول تہِ گوٚو تپالہِ بُزۍ۔ بہٕ پانہٕ چھُس وٕنکیٚس ژلنَس پٮ۪ٹھ، أتھۍ پٮ۪ٹھ کہِ مےٚ چھِ محمد صلی اللہ علیہ وسلم سۭتۍ بٔڑ دُشمنی۔ فرجع عكرمة، واپس آو عکرمہ رضی اللہ تعالیٰ عنہ۔ اور یورٕ ٲس خاندارِنۍ تہِ بِچٲر دَوان تٔمِس سَمکھنہٕ خٲطرٕ، ہے، کَتہِ چھُ سُہ؟ بہٕ دَپَس، ہے، نبی پاک صلی اللہ علیہ وسلم معٲفی۔ فرجع إلى مكة وآمن وشهد، قال: أشهد أن لا إله إلا الله وأنك رسول الله يا محمد صلى الله عليه وسلم۔ اَمہِ پتہٕ ییٚلہِ واپس آو، شہادت دِژ رۄب سٕنٛدِ وحدانیتٕچ اور نبی پاک صلی اللہ علیہ وسلم سٕنٛدِ رسالتٕچ۔ یعنی مشرکین مکہ، تِم ٲسۍ پریشٲنین اندر، مشکلاتن اندر، مصیبتن اندر کٔمِس منٛگان؟ صرف اللہ تعالیٰ ہس۔ اور رۄب چھُ کران، طیب۔ ومشركو زماننا، کتاب سبق، اور یِم سانہِ زمانٕکۍ شرک کرن وٲلۍ چھِ، شركهم دائما في الرخاء والشدة۔ تِہُنٛد شرک چھُ دائم۔ کتہِ؟ سختی منٛز تہِ تہٕ ییٚمہِ ساتہٕ تِم سہوٗلتس منٛز چھِ آسان، تَمہِ ساتہٕ تہِ۔ یعنی ییٚمہِ ساتہٕ تِم پریشان آسن آسان، تِم چھِ کٔمِس منٛگان؟ تَمہِ ساتہٕ تہِ غیر اللہس منٛگان، میانہِ فلانیو، مےٚ بچاو وٕنکیٚس، میانہِ فلانیو، میون نیٚچوٗ چھُے ژےٚ حوالہٕ، پیٖرو، ژےٚ کوٚرمَے وۄنۍ سورُے حوالہٕ۔ مثلاً، نعوذ باللہ، نعوذ باللہ، عادل کل۔ یہِ کتھ منٛز چھُ وَنُن؟ پریشٲنی اندر۔ حالانکہ مشرکین مکہ ٲسۍ پریشٲنی منٛز صرف دپان، "رۄبا ژٕے یوت بچاو، باقٕے چھُ سورُے ٹھپ۔" پتہٕ ییٚلہِ تِم نارمل لایفہِ منٛز ٲسۍ آسان، تتھ منٛز ٲسۍ کینٛہہ آسان تِمن نیازا وغیرہ کرُن، تِم ٲسۍ دٔچھُن کھووُر تہِ تہٕ دربدری کران۔ اور أزکِس زمانس اندر چھِ لُکھ موجودٕ دورس اندر خوشی کیو غم، خوشی کم غم، دۄنوٕنی منٛز چھِ تِم اللہ تعالیٰ سۭتۍ کیٛاہ کران؟ شریٖک ٹھہران۔ وۄنۍ کٕم چھِ زیادٕ مُشرِک خطرناک؟ طيب، والدليل قوله تعالى، اللہ جل وعلا سُنٛد یُس فرمان مبارک چھُ، سورة العنكبوت، آیت نمبر 65 اندر، فَإِذَا رَكِبُوا فِي الْفُلْكِ، ییٚلہِ یِم کتھ منٛز چھِ دٲخل گژھان؟ ییٚلہِ یِم دٲخل چھِ گژھان کتھ منٛز؟ فلک، یعنی سفینہ، ناو، مرکب۔ ییٚلہِ یِم کتھ منٛز چھِ گژھان؟ فلک ؤنِتھ کیٛاہ چھُ مُراد؟ الفلك تجري، یعنی یِم نا سمندری ناوٕ چھِ آسان، ییٚلہِ یِم تتھ منٛز چھِ سفر کران، دعوا الله مخلصين له الدين، یِم چھِ تَمہِ ساتہٕ اخلاص سان دعا کران۔ کٔمِس برونٛٹھ کَنہِ؟ یعنی مخلصین مینز خٲلص، شوٚد، پیور۔ ملاوٹ چھِ اَتہِ آز، أسۍ چھِنہ اکثر بوزان ملاوٹ، اڈلٹریشن۔ عبادتس منٛز تہِ چھِ اڈلٹریشن۔ نہ حظ، یہِ چھُ یہِ خٲلص اوم دۄد، یَتھ نہ حظ چھُ یہِ آب پاب ترٛٲوِتھ کِہیٖنۍ۔ وۄنۍ چھُ خٲلص، اَمہِ منٛز ہاوُن اخلاص، شوٚد۔ ییٚتہِ نہٕ ملاوٹ پلاوٹ آسہِ، اَمہِ چھُنہ تِم سورۃ الاخلاص، یعنی خٲلص۔ یعنی خٲلص گژھِ میٲنۍ عبادت، ریاضت، یہِ کٔمۍ سٕنٛدِ خٲطرٕ گژھِ آسٕنۍ؟ اللہ جل وعلا سٕنٛدِ خٲطرٕ۔ تَوَے چھِ اَتھ وَنان اخلاص۔ یعنی ژٕ بَن شوٚد کٔمۍ سٕنٛدِ خٲطرٕ؟ اگر ژےٚ اڈلٹریشن آسی دِلس اندر، أتی اللہ تعالیٰ ہس تہِ عبادت، أتی فلان پیغمبرس تہِ کران عبادت، أتی فلٲنِس رٕتِس بندس رۄب سٕنٛدِس تہِ کران عبادت، جِنن تہِ کران عبادت، فرشتن تہِ کران عبادت، فهذا الرجل ليس من المخلصين۔ یہِ چھا مخلصینو منٛز؟ نہ۔ اور یہِ چھُ کران رۄب بیان کہِ ییٚمہِ ساتہٕ تِم سمندری ناون ٲسۍ کھسان، تَمہِ ساتہٕ ٲسۍ تِم رۄبس خٲلص منٛگان، شوٚد تٔمۍ سۭتۍ منٛگان، بس رۄبا ژٕے یوت، بس نہ حظ دٔچھُن کھووُر نہٕ کٕہٕنۍ، ژٕے یوت چھُکھ عرشہِ والہِ رۄبا، اَسہِ بچاو۔ یہِ ٲسۍ مشرکین سابقین کران۔ اور لہ الدین معنی لہ العبادہ۔ دین کیٛاہ چھُ مراد؟ عبادت اتھس۔ یعنی تٔمۍ سٕنٛدِ یوت خٲطرٕ ٲسۍ آسان دعا کران، کہِ الدعاء هو العبادہ۔ دین چھُ مراد اتٮ۪ن عبادت۔ اور الدعاء هو العبادہ۔ تٔمِس ساتہٕ منٛگ منٛگ ٲسۍ کران، تِم کٔمِس ٲسۍ کران؟ رۄبا، اَسہِ بچاو آز یِمو پریشٲنی نِش، سمندر چو لہرو نِش۔ ہُتہِ ییٚمہِ ساتہٕ شامنس بٲگۍ انہِ گٹہِ منٛز چھِ مثلاً سمندری لہرٕ یِوان۔ تَمہِ زمانہٕ ما اوس أزیُک زمانُک ہیوٗ پٲٹھۍ، اگرے آز چھِ أسۍ کُنہِ جایہِ بٔڑ چھِ آسان، ماشاء اللہ، کانٛہہ ٹایٹینِک ٹایپُک ہیوٗ، مثلاً شِپ آز، یَتھ منٛز أسۍ وٕچھان چھِ، ماشاء اللہ، تَتھ منٛز چھِ آسان 1000 کمرٕ، 2000 روٗمٕز۔ اور تَتھ منٛز چھِ آسان واریاہ تِم لایف ایشور گژھنٕکۍ اِکوِپمٮ۪نٛٹٕس تہِ، اگرے کُنہِ قٕسمٕچ آب غرق وغیرہ گژھِ، مطلب سمندر، تیٚلہِ تہِ چھِ آسان یہِ ہسا یہِ سیفٹی جاکیٹس، سیفٹی تِم ناو وغیرہ تَتھ اندر۔ اوکے، مگر أنٛدرٕ کَنہِ چھُ اِنسان آسان روٗمَس منٛز بِہِتھ، نیٚبرٕ کِنۍ کیٛاہ چھُ گژھان، أمِس چھَنہٕ پَیی لَگان کِہیٖنۍ۔ روٗم چھِ آسان تیٖتیٛاہ چمکوٕنۍ أنٛدرٕ کِنۍ، أمِس چھَنہٕ پَیی دۄہلہِ چھا نیٚبرٕ کِنۍ، راتھ چھِ نیٚبرٕ کِنۍ۔ سمندرس منٛز چھِ آسان ژور دۄہ گٔمٕتۍ پکان، أمِس چھَنہٕ پَیی لگان، یہِ چھُ پتہٕ دِوان دارِ کِنۍ، دَپان گاش چھا کِنہٕ، مطلب، تِژھ حالت چھِ بعض اوقات گژھان۔ وَننُک مُراد چھُ، أزکِس دورس منٛز چھُ سہوٗلت زیادٕ، تَتھ دورس منٛز نہٕ ییٖژاہ سہوٗلت۔ ییٚمہِ ساتہٕ اَنہِ گٔٹہِ منٛز رٲژ کیُن آسہِ ہا نا آسان نایہِ منٛز، مطلب، بیٚیہِ ٲس تِمن تَتھ زمانس منٛز آسان پورٕ واجہِ ناوٕ زیادٕ، تَتھ ٲس آسان اَکٕے بٔڑ پَہم ناوا، کھُلہٕ کھَجہِ ناوا، یُس مرکبانو سۭتۍ پَکان ٲسۍ تِمو جنڈو سۭتۍ، اَمہِ موٗجوٗب کہِ ہوہُک دباو یَپٲرۍ آسان، تَمہِ ٲسۍ تُکنُے تَتھ بُتھ کَران تہٕ سُہ اوس تَمی سۭتۍ پھرٛیس منٛز پَکان سۄ ناو۔ تہٕ تَتھ ٲسۍ نہٕ پور وغیرہ آسان زیادٕ تقریٖباً کِہیٖنۍ۔ اور تَمہِ ساتہٕ ییٚلہِ سمندری ناوِ اندر راتھ کیُتھ آسہِ ہا سفر اِنسان کران، ہُتہِ آسہِ ہا گٹہٕ پَش، حالت کیٛاہ آسہِ اِنسانَس باسان؟ لا الہ الا اللہ۔ یعنی، مگر تِم ٲسۍ تَمہِ ساتہٕ کیٛاہ دِوان رۄبَس کُن؟ بہرحال، تِہنٛدِ خٲطرٕ ٲس سۄ ترقی نہ آسنٕے تَمہِ ساتہٕ، کم از کم بچے تِم ٲسۍ شدتس اندر، مصیبتس تہٕ پریشٲنی منٛز کٔمِس دِوان ناد؟ اللہ سبحانہ وتعالیٰ۔ اور لہ الدین، تٔمۍ سٕنٛدِ یوت خٲطرٕ ٲسۍ عبادت کران۔ اور یہِ بیان آو کرنہٕ کہِ بعض اوقات چھِ اِنسان وَنان کہِ کیٛاہ گوٚو اَتٮ۪ن مُراد تٔمۍ سٕنٛدِ خٲطرٕ چھُ دیٖن۔ یعنی تِم ٲسۍ عبادت کران تَمہِ ساتہٕ کٔمۍ سٕنٛدِ خٲطرٕ؟ خالص اللہ سبحانہ وتعالیٰ سٕنٛدِ خٲطرٕ۔ مگر فلما نجاهم إلى البر، ییٚمہِ ساتہٕ وۄنۍ اللہ تعالیٰ تِمن بچاوان اوس، کُکُن اوسُکھ سوزان؟ زٔمیٖن کُن، خۄشکس کُن۔ إذا هم يشركون۔ تَمہِ پتہٕ کیٛاہ ٲس تِہنٛز حالت گژھان؟ تِم ٲسۍ پتہٕ شرک کران بیٚیہِ۔ یُتھُے وۄنۍ ٲسۍ نا خۄشکی پٮ۪ٹھ آسان، اَتہِ ما ٲس سمندری لہرٕچ پریشٲنی کِہیٖنۍ۔ نہ حظ، ہُبل حظ لگہٕ ہا بلاے۔ لاتس نا، مےٚ اوس أنٛدٕرۍ کِنۍ لات سُنٛدٕے کٕتھ کٕتھ گژھان، تہٕ مگر اَمہِ قٕسمٕچ شیطٲنی ٲس تِمن اندر تہِ لبنہٕ یِوان۔ سبحان اللہ العظیم۔ ییٚتہِ چھُ کانٛہہ بیت اللہ ہس گژھان آز، حج بیت اللہ ہس۔ دَپان آز ییٚلہِ بہٕ بٮ۪مار پیوٚوُس نا، خانہ کعبہ مِنہا آسان، مُزدلفہ آسان، تہٕ لگاو گرٕ فون۔ مےٚ دوٚپُس، فلٲنۍ دٔپۍزیو، ہُتہِ ترٛٲیزیو یوٗتاہ، کَٹھ نیٖزیو، مطلب، اَکھ گوٚو خٲرات کَرُن، رۄب سٕنٛدِ رضا خٲطرٕ کَٹھ مارُن، تَتھ چھُنہٕ حرج۔ دۄہ راتھ ٲسۍ تَن کَٹھٕے کَٹھ ماران، لوٗکَن کھیٛاوان، چاہے بَتہٕ چہِ شکلہِ منٛز، چایہِ ہِنٛز شکلہِ منٛز، توٚملہٕ چہِ شکلہِ منٛز، what ever کیٛاہ تہِ، بِریانی کھیٚتن دۄہ راتھ یا what ever کیٛاہ تہِ، لیٚدٕر، وۄزُل پۄزُل، ییٚلہِ تہِ للہ و فی اللہ خٲطرٕ آسہِ، رضا اللہ، حرج چھُنہٕ تَتھن کِہیٖنۍ۔ مگر أڑۍ دَپان، نہ حظ، فلٲنی جایہِ گژھِ قبرِ پٮ۪ٹھ، تَتہِ کٔرۍزِ میٛانہِ خٲطرٕ دُعا۔ پیٖرَس دٔپۍ زِ شوٹھ چھُ بٮ۪مار، مکہ شریٖفَس اندر، سُہ حظ آسان موٗدمُت پیٖر۔ تٔمِس آسان گٔمٕتۍ 4 ؤری موٗدمٕتِس، 5 ؤری موٗدمٕتِس۔ تہٕ تٔمۍ سٕے دٔپۍ زِ، ہے، مٔرِتھ چھُ خانہ کعبہ بٮ۪مار تہٕ بلاے لگہِ اَتہِ کرناو کینٛہہ سیٚزرا۔ یعنی سبحان اللہ، یہِ چھِ أزِچ حالت۔ اور أسۍ چھِ اَمِکۍ عینی، سمعی گواہ تہِ، شٲہِد تہِ۔ اَتہِ برونٛٹھ کَنہِ چھِ واریاہو حجاجو اَمہِ قٕسمٕچ کَتھ کٔرمٕژ۔ یہِ چھِ یِژھ فیٖتہٕ اَکھ، یُتھ عقیٖدٕ اَکھ تِمَن نا، سُہ غیر شرعی عقیٖدٕ، ماشاء اللہ، اللہ تعالیٰ کٔرِنۍ خیر، ہدایت، تِمَن اندر پیوستہٕ سپدیومُت۔ مگر مشرکین مکہ ٲسۍ نہٕ یِتھٮ۪ن، تِم ٲسۍ مُصیبت وِزِ کٔمِس منٛگان؟ اللہ سبحانہ وتعالیٰ۔ اور رۄب کٔرِن بیان، فلما نجاهم إلى البر إذا هم يشركون۔ یی گوٚو کٔمِس تہِ؟ عکرمہ رضی اللہ عنہ۔ تٔمِس آو ضروٗرت اندر۔ کیٛازِ کٔمۍ تام دِژ کٔرِکھ نایہِ منٛز، دوٚپُن، لا تدعوا غيره، ادعوا الله، هو الذي ينجيكم، هو الذي ينجيكم في البحر۔ دوٚپنکھ، ہے، ییٚلہِ کانٛہہ رۄبس ورٲے بدل کٲنٛسہِ منٛگہِ، سُے بچاوِ کتہِ؟ کیٛازِ تِم ٲسۍ سمندرس منٛز ٲسۍ تِم بس پٔرٹِکیوٗلرلی کٔمِس منٛگان؟ تِم ٲسۍ دَپان، یہِ چھُ تاونُک گرٕ، کتھ سمندر پٮ۪ٹھ کوٚت چھُ پار کرُن؟ اور تِمن ٲس 15 دۄہ، 25 دۄہ، 40 دۄہ لگان تتھ سمندرس اندر پار کرنس منٛز، موٹرس پٮ۪ٹھ پکان تہٕ پُرر تہٕ وٲتۍ ہور۔ أنٛدرس اوس پٮ۪وان مرکبانو سۭتۍ، اتھو سۭتۍ پکناوُن۔ بعضے وٕچھو ٹاپوٗ کُنہِ جایہِ، آیلینڈ، جزیٖرٕ ٹاپوٗ کن، اوکے، کٔرِو فی الحال تھکھ ییٚتی، أنِو ناو یُکُن تہٕ شۄنٛگِو تام۔ آز ما چھِ سۄ پریشٲنی، ٹاپوٗوَس پٮ۪ٹھ بیٚیہِ اِنسان سمندر منٛز وٕچھِ بۄن تہٕ تَتھ یُس آیلینڈ چھُ، تَمہِ کھۄتہٕ ہَتھ کِنہٕ کرور درجہِ بہتر چھُ أمِس پَنٕنۍ آسان شِپٕے، کیٛازِ تَتھ منٛز چھِ تیٖتیٛاہ، مطلب، کمفرٹیبل چھِ آسان سۄ۔ وَننُک مُراد چھُ، سبحان اللہ العظیم، تِمن دۄہن ہٕنٛز شرکیت چھُ محمد بن عبد الوہاب ونان، مشرکین ہسا چھِ، أزِکۍ مشرک چھِ تَمہِ کھۄتہٕ زیادٕ خطرناک۔ فسبحان اللہ العظیم۔ ایمان والیو، اوے چھُ، مطلب، تصور کرُن۔ ییٚلہِ پگاہ ابو جہل، عتبہ، شیبہ، ربیعہ، تٔمِس یی نا، مطلب، ییٚمہِ ساتہٕ تِم کھڑا یِن کرنہٕ، یِن أزکہِ زمانُک ریاض احمد ناوُک شخص آسہِ، تٔمِس آسہِ پتہٕ شُرٮ۪ن تہِ پگاہ کرُن ابو جہل۔ کَمہِ موٗجوٗب؟ ہو، ژٕ چھُکھ اوسمُت، دَپان چھِ پانَس وَنان پۄختہٕ مُسلمان، نبی سردارَس ژٕ چھُکھ اوسمُت مانان صلی اللہ علیہ وسلم، مگر ژےٚ چھُکھ شرک اندر، مےٚ گوٚو سُہ پویِنٛٹ ہیوٚرُے پَہَم۔ آسہِ نا؟ سُہ دَپہِ، ہے، ژٕ وٕچھ میون ریکارڈ، مےٚ چھُ کَتہِ کَتہِ موٚنگمُت صرف رۄبسٕے یوت۔ أنٛدٕرۍ چھُنہٕ مےٚ، مےٚ دوٚپ، رۄبا، ژٕے یوت بچاوکھ۔ اور یہِ تہِ ہیٚکہِ ابو جہل ؤنِتھ کہِ ہے، تٔمِس شوٹھس چھُ ترٛاٹھن، سُہ کھیوٚو کِبرن۔ نتہٕ ٲس تٔمِس سٲرٕے پتہ پوٚز کیٛاہ چھُ، اَپُز کیٛاہ چھُ۔ مگر نبی محمد صلی اللہ علیہ وسلم سُنٛد سردٲری قبوٗل کرٕنۍ تہٕ پنٕنۍ سردٲری پتھر ترٛاوٕنۍ، أمۍ کِبرن ژوٚٹ تہٕ روٚٹ کُس؟ ابو جہل۔ وَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِشِمَالِهِ۔ ییٚمِس شخصس نامۂ عمل کتھ منٛز یی دِنہٕ؟ کھوورِس منٛز۔ فَيَقُولُ يَا لَيْتَنِي لَمْ أُوتَ كِتَابِيَهْ۔ یہِ کیٛاہ وَنہِ تَمہِ ساتہٕ؟ کہِ وۄنۍ کاش مےٚ آسہِ ہا نہٕ حساب آمُت دِنہٕ۔ وَلَمْ أَدْرِ مَا حِسَابِيَهْ۔ مےٚ آسہِ ہا نہٕ پَیی میون حساب چھُ کیٛاہ، مےٚ چھا ہور گژھُن کِنہٕ یور گژھُن۔ اور اَمہِ پَتہٕ کیٛاہ وَنہِ؟ يَا لَيْتَهَا كَانَتِ الْقَاضِيَةَ۔ دَپہِ، وۄنۍ کاش وٕنکیٚس موت آسُن، بہٕ گوٚژھُس أتی مَرُن۔ محشرَس منٛز ما مَری پَتہٕ کانٛہہ؟ يَا لَيْتَهَا كَانَتِ الْقَاضِيَةَ، یعنی قضا گوٚژھ وٕنکیٚس آسُن۔ مَا أَغْنَىٰ عَنِّي مَالِيَهْ۔ کِہیٖنۍ فٲیدٕ واتنو نہٕ مےٚ پنٕنۍ مالن۔ اَمہِ پتہٕ یۄس آیت چھِ، اصل چھِ یہِ کتھ کران۔ هَلَكَ عَنِّي سُلْطَانِيَهْ۔ ہلاک کوٚرُس بہٕ پنٕنۍ زِٹھٮ۪ن۔ ہلاک کٔمۍ کوٚرُس بہٕ؟ یہِ ؤنِو ابو جہل تہِ، عتبہ، شیبہ تہِ۔ اکثر و بیشتر یِم کفار مکہ چھِنہ، تِم ٲسۍ پانہٕ ؤنۍ زانان کہِ رسول کریم صلی اللہ علیہ وسلم چھُ پٔزیور پیغمبر، مگر یِمن کٔمۍ چیٖزن رٔٹۍ؟ تکبرن، کبرن۔ ہے، تیٚلہِ چھِ اَسہِ أمِس پیغمبر صٲبَس پتہٕ پتہٕ پکُن۔ یہِ میانہِ کھۄتہٕ، مطلب، ابو جہلس سوٗنٛچ، یہِ چھُ میانہِ کھۄتہٕ وٲنٛسہِ کم، یہِ چھُ لۄکُٹ بچہِ، مطلب، تٔمِس وٲنٛسہِ ہِنٛز ییٚمہِ ساتہٕ أسۍ کرو، یہِ چھا دَپان مے پتہٕ پتہٕ پٔکِو، یعنی اَسہِ چھا أمِس پتہٕ پتہٕ پکُن؟ مطلب، ابو جہل سٕنٛز سردٲری چھَنہ کُنی۔ طیب، عبداللہ ابن ابی بن سلول، مکہ، مدینہ شریفُک پنُن بسکیٖندار، یُس خزرج خاندانس سۭتۍ تعلق اوس تھاوان، تٔمِس کۄس بٮ۪مٲرۍ ژھٕنۍ اللہ تعالیٰ، تٔمِس کۄس پریشٲنی ؤژھ، تٔمۍ کیٛازِ گوٚو نفاق؟ کیٛازِ اَتہِ اوس خزرج خاندان یژھان کٔمِس سردٲری دیُن؟ مطلب، پنُن سردار ٲسۍ تسلیٖم کرنہٕ خٲطرٕ تِم کٔمِس تیار؟ تِم کٔمِس ٲسۍ یہِ تاج یژھان لاگُن؟ عبداللہ ابن ابی ابن سلولس۔ مطلب، وۄنۍ چھِ تیٲری اَمہِ چیٖز چلان، مگر یَپٲرۍ کوٚر ہجرت رسول کریم صلی اللہ علیہ وسلم مکہ شریف پٮ۪ٹھ کوکُن؟ مدینہ شریفس کُن۔ ہُمِس روٗز نا بادشاہ ہواہس منٛزٕے، پنٕنۍ سردٲری سنبھال لٔجی۔ اَتہِ کوکُن گٔے سٲری کنوٲرٹ تہٕ ڈایوٲرٹ محمد صٲب صلی اللہ تعالیٰ علیہ وسلم کُن۔ خلاص، ہُمِس روٗد أنٛدرٕ سُہ نار دزوُن۔ ہے، میٲنۍ کھڑ پیچلے مۄکلے، میون زِچھرے مۄکلیو۔ ہلک عنی سلطانیہ، پنٕنۍ زِچھرن کوٚرُس بہٕ تباہ تہٕ برباد، ہلاک۔ پنٕنۍ منمٲنیتن، پننہِ قٲقلہِ، اور بالخصوص پنٕنۍ زِچھرن۔ سلطانیہ، سلطان، سلطہ، یُس تسلط ییٚمہِ سُنٛد آسان چھُ کتھ پٮ۪ٹھ؟ بیٚیِس پٮ۪ٹھ۔ نہ حظ، مےٚ چھُ زِچھر۔ اوے چھُ سبحان اللہ۔ سبعة يظلهم الله يوم لا ظل إلا ظله۔ تَمہِ دۄہ تھایہِ اللہ تعالیٰ ستن پننٮ۪ن سایس تل، ییٚمہِ دۄہ نہٕ کٕہٕنۍ تہِ تٔمۍ سٕنٛدِ سایہِ ورٲے آسی۔ تتھ منٛز آو اکھ وننہٕ سلطان عادل۔ سلطان، سلطان، ییٚمِس زِچھر آسہِ مگر انصاف کرن وول آسہِ۔ اور وۄنۍ چھُ مےٚ تیٚلہِ مُراد کہِ سلطان عادل، عدل کرن وول زیُٹھ بادشاہ۔ ہُمو کیٛاہ ووٚن؟ ہلک عنی سلطانیہ۔ أسۍ کٔمۍ کٔرۍ تباہ تہٕ برباد؟ زِچھرن۔ ابو جہل گوٚژھ نہٕ اللہ تعالیٰ رٔچھِن قیامت کہِ دۄہ أزکٮ۪ن مُشرِکن شُرنی کرُن۔ دَپُن گٔے میون نامہ اعمال وٕچھِو، تُہۍ چھِو مےٚ کتہِ چھُ توحیٖدُک اقرار کوٚرمُت، تۄہہِ چھُو نہٕ اَکہِ لَٹہِ تہِ کوٚرمُت۔ یعنی ابو جہل تہِ اوس شدتس منٛز کٔمِس منٛگان؟ خٲلص اللہ تعالیٰ ہس۔ مگر آزٕکۍ لوٗکھ چھِ بعض اوقات، تِم چھِ ہمیشہِ شرکس اندر مبتلا آسان۔ تَمہِ موٗجوٗب چھُ واللہ تِمن باین، تِمن ہمشیرن، کورٮ۪ن تہِ یہِ کتھ ژٮ۪تس تھاوٕنۍ، اگرے تِمن اشخاصن ہُنٛد عقیٖدٕ وُنہِ تہِ درست گژھِ نہٕ کِہیٖنۍ، پتہٕ مرن أتھۍ عقیٖدس پٮ۪ٹھ، یُس شرکس سۭتۍ لت مت آسہِ، خلط ملط گٔژھِتھ آسہِ سُہ عقیٖدٕ، ان اللہ لا یغفر ان یشرک بہ ویغفر ما دون ذلک لمن یشاء۔ کہ بے شک اللہ سبحانہ و تعالیٰ کرِ نہٕ مغفرت شرک کرن وٲلِس کِہیٖنۍ، اور شرک ورٲے ییٚمِس تہِ آسہِ، تٔمِس کیٛاہ کرِ؟ تٔمِس کرِ مغفور مرحوم اللہ سبحانہ و تعالیٰ۔ اور یۄس انتہا وٕنکیٚس اَسہِ القاعدۃ الرابعہ، یُس القواعد الاربعہُک اَسہِ پنُن سیلبس اوس، اور ییٚتٮ۪ن ژورؤنی قاعدن اندر کیٛاہ توٚر اَسہِ فکرِ؟ ڈائریکٹلی، انڈائریکٹلی، کہ رۄب سٕنٛدِس دربارس اندر شرک، یِم ژوروے قواعد کتھ سۭتۍ چھِ جُڑِتھ؟ بتوحید اللہ تعالیٰ، اور نفی چھِ کمِچ کران؟ بالشرک باللہ، بالشرک باللہ۔ اوے چھُ واللہ العظیم، ثم واللہ وباللہ وتاللہ، اقسم باللہ، قسم چھُس بہٕ اللہ تعالیٰ سٕنٛز، ییٚمِس شخص سُنٛد عقیدٕ درست آسہِ نہٕ، واللہ العظیم، قال صلی اللہ علیہ وسلم، من یرد اللہ بہ خیرا یفقہہ فی الدین۔ اللہ سبحانہ و تعالیٰ ییٚمِس سۭتۍ خیرُک ارادٕ چھُ کران، تٔمِس چھُ دیٖنُک سونچ و وچار، فہم پٲدٕ کران۔ ولم یقل صلی اللہ علیہ وسلم یغنیہ بالمال او یفقرہ۔ اللہ تعالیٰ ہن ووٚن نہٕ نبی کریم صلی اللہ علیہ وسلم یہِ کینٛہہ کہ من یرد اللہ بہ خیرا یغنیہ، نعوذ باللہ، هذا لم یقل صلی اللہ علیہ وسلم۔ نبی کریم صلی اللہ علیہ وسلم ووٚن نہٕ یہِ کینٛہہ کہِ ییٚمِس اللہ تعالیٰ خٲرُک ارادٕ کرِ، تٔمِس کیٛاہ چھُ پونٛسہٕ دِوان، تٔمِس چھُ مال دِوان۔ او یفقرہ، یا تٔمِس چھُ فقیٖر بناوان۔ نہ حظ، یہِ چھُ فقیٖر، أمِس چھُ رۄبن پسنٛد کوٚرمُت، اوے چھُ یہِ فقیٖر، کیٛازِ أمِس چھُ رۄب تھاوان زیادٕ ٹوٹھ۔ یہِ تہِ چھُنہٕ کرٛایٹیٖریا۔ او یکون صحتہ احسن ما کان من قبل۔ یا نہ حظ، أمِس اوس یوٚتَتھ تام، وۄنۍ چھُ أمِس رۄب خٲرُک ارادٕ کران، أمِس چھُ وۄنۍ کیٛاہ دِوان؟ أمِس حظ چھُ ٹھیٖک ٹھاک صحت۔ او یمرضہ، یا تٔمِس بنایہِ بٮ۪مار، یہِ چھُنہٕ کرٛایٹیٖریا۔ ایٖمانُک کرٛایٹیٖریا چھُ دیٖن چٮ۪ن کامٮ۪ن، دیٖنُک فہم، اَتھ منٛز چھُ ساروی کھۄتہٕ گۄڈٕنٮ۪تھ کیٛاہ یِوان؟ سونٛچ۔ الفقہ، یفقہ فی الدین۔ الفقہ معنی الفہم۔ الفقہ معنی الفہم۔ یِتھ پٲٹھۍ حضرت موسیٰ علیہ السلام دعا کوٚر، رب اشرح لی صدری، رۄبا میون سینہٕ کر وسعت، یعنی یتھ منٛز یہِ شرح، شرح الصدر یتھ أسۍ ونان چھِ۔ ویسر لی امری، میانہِ یِم کامہِ چھِنا، دعوت و تبلیغ چہِ کامہِ، یِمن اندر کر مےٚ سہوٗلت پٲدٕ۔ واحلل عقدة من لسانی، میانہِ زیٚوِ ہُنٛد گنٛڈ ترٛاو یَلہٕ، یعنی مےٚ دِ شیٖریٖن زبان، مےٚ دِ سمجھاون واجِنۍ زبان۔ یہِ کوٚر دعا موسیٰ علیہ الصلوۃ والسلام۔ اور کینٛژن نیوٗ اتھ معنی کہِ یہِ ہسا ٲس لُقنت، شاید موسیٰ علیہ الصلوۃ والسلام کیٛاہ چھُس تٔمِس لۄکچارس اندر تٮ۪نٛگُل کتہِ ووٚن؟ فرعون سٕنٛدِ گرِ ٲسٕس، ییٚمہِ ساتہٕ تٔمۍ چیک کریاو کہِ یہِ کیٛاہ چھُ باسان، سُے بچہٕ گوٚژھ نہٕ آسُن یُس شوٹھس تختہِ تاراج کرِ کٲشِر پٲٹھۍ۔ تہٕ پتہٕ آو نہ سُہ ترٛاونہٕ یَلہٕ، ییٚمہِ ساتہٕ تٔمۍ داڑِ ہیوٚت لَمہٕ تہٕ کرنووُن فرعون کیٛاہ؟ یہِ چھُ تاریٖخ لیکھان کہِ کھۄنہِ اوس فرعونس کُس؟ موسیٰ۔ أمۍ ہیوٚت تٔمِس داڑِ لَمہٕ تہٕ أمۍ کرنوو سجدٕ رۄب سٕنٛدِ۔ دوٚپُن، ہے یا رۄبن، یہِ چھُ ڈٮ۪کہٕ أسۍ تام نٮ۪مرومُت کٲنٛسہِ تہٕ ییٚمۍ بہٕ ڈٮ۪کہٕ نٮ۪مراونووُس۔ یہِ کیٛاہ سا گوٚژھ نہٕ آسُن سُہ، یُس تختہِ تاراج کرِ۔ کٲشِر پٲٹھۍ یُس أمِس خوابُک اوس۔ اور بہرحال پتہٕ چھِ کینٛہہ لیکھان مؤرخیٖن، پتہٕ ہسا یورٕ نار تھاونہٕ، یورٕ آیہِ بدل کینٛہہ چیٖز تھاونہٕ۔ موسیٰ صٲب یژھان اُکنُے گژھُن، مگر رۄبَن دوٚپ، نہ، تاج چھُ یُکُن گژھُن۔ کیٛازِ؟ ییٚمِس چھُ ہاوُن کہِ یہِ چھُ بِچور بچہِ۔ تہٕ کینٛہہ چھِ لیکھان، واللہ اعلم، صحت کِژھ چھِ أمِس۔ پتہٕ تُل اکھ انگار اکھ، فحم، فے حے میٖم، فحم یعنی تٮ۪نٛگُل، مشتعل، دزوُن تٮ۪نٛگُل تہٕ برٛونٛہہ ٲس۔ اَتہِ کیٛاہ گوٚو یہِ؟ تھوڑا دٔز نا؟ یَتھ أسۍ کٲشِر پٲٹھۍ چھِ وَنان۔ کینٛہہ چھِ لیکھان، واللہ تعالی اعلم، دَپان موسیٰ صٲبُن یُس دُعا کوٚر، یہِ واحلل عقدة من لسانی، میانہِ زیٚوِ ہُنٛد گنٛڈ۔ یعنی تِمن ہسا اوس لُقنت کَتھ اندر؟ زیٚوِ اندر۔ یہِ چھُ تاریٖخس اندر لیکھِتھ، واللہ اعلم۔ مگر کینٛہہ چھِ کران اِنکار، دَپان نہ، پیغمبرس چھِنہٕ لُقنت آسان۔ انبیاء کرام ٲسۍ نہٕ آسان فصاح و بلاغتس، کلام کِس سمجھنس منٛز ٲسۍ تِم آسان گۄڈٕ پٮ۪ٹھَے کیٛاہ؟ اوکے۔ اور یہِ تہِ چھُ مُراد تیٚلہِ کہِ رۄبا مےٚ دِ زیٚوِ اندر سۄ شیٖریٖنی کہِ کَمہِ موٗجوٗب؟ یفقہوا قولی، یفقہوا معنہ یفہموا قولی، تاکہِ یِم سمجھن میون کتھ باتھ، میون قول، میون اسلام، میون توحید ونُن۔ اور اوے چھُ، من یرد اللہ بہ خیرا، ییٚمِس سۭتۍ اللہ تعالیٰ خٲرُک کیٛاہ چھُ تھاوان؟ ارادٕ تھاوان، خٲرُک ارادٕ ییٚمِس اللہ تعالیٰ، تٔمِس کیٛاہ چھُ کران؟ یفقہہ فی الدین۔ یعنی أمِس چھُ فقہ، فہم کران عطا کمیُک؟ یہِ چھُ دیٖن چٮ۪ن کامٮ۪ن دۄہ کھۄتہٕ دۄہ کیٛاہ گژھان؟ نزدیٖک نزدیٖک۔ اور بُرٲیی کامٮ۪ن کیٛاہ گژھان؟ دوٗر دوٗر کران۔ اللہ تعالیٰ چھِ دُعا کران، اللہ تعالیٰ کٔرِن اَسہِ تہِ توحیٖدٕچ زندگی عطا اور حقیٖقی معنن اندر تھٲوِن اَسہِ اللہ تعالیٰ ایٖمان والٮ۪ن سۭتۍ۔ رۄبا، یِم اَسہِ ظٲہری غلطی چھِ گژھان، باطنی غلطی چھِ گژھان، رۄبا، سُہ کر اَسہِ نِش دوٗر۔ رۄبا، اَسہِ کر منزہ تہٕ پاک گناہو نِش۔ رۄبا، اَسہِ تُہۍ چھِو ستیر العیوب، سانٮ۪ن عیوٗبن کٔرِو ستر۔ یا رب، تُہۍ چھِو غفار الذنوب، سانٮ۪ن گُناہن کٔرِو یا رب مغفرت۔ تُہۍ چھِو علیم بذات الصدور۔ رۄبا، یِم سانٮ۪ن دِلن اندر مٔکٕرۍ تہٕ بُرٕ خیالات چھِ کُنہِ ساتہٕ یِوان، یا رب، تِم کٔرِو اَسہِ نِش دوٗر۔ رۄبا، محمد صلی اللہ علیہ وسلمن ہُنٛد شفاعت، سفٲرِش تھٲیزیو اَسہِ نصیٖبس میدانِ محشرس اندر۔ یا رب، تِہُنٛد حوض کوثرٕچ ترٛیش تھٲیزیو اَسہِ نصیٖبس اندر۔ اور نبی کریم صلی اللہ علیہ وسلمن ہٕنٛز شفاقت تہٕ رفاقت تھٲیزیو محشرس منٛز تہِ نصیٖبس، اور فردوس الاعلیٰ اندر تہِ تھٲیزیو نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس رفاقتس تہٕ شفاقتس اندر اَسہِ۔ رۄبا، یِم اَسہِ اندر بٮ۪مار چھِ، تِمن شفا۔ رۄبا، یِم اَسہِ اندر بٮ۪مار چھِ، تِمن شفا۔ رۄبا، یِم اَسہِ اندر پٔتمٮ۪ن ایامن اندر مسلمان ٲسۍ، مردو زنو اندر، لۄکٹیو بڑیو اندر، تمہِ پتہٕ گُزرے، وفات سپدے، رۄبا، تِمن کٔرِو مغفرت۔ رۄبا، ییٚلہِ بہٕ تہٕ أسۍ ییٚمہِ دُنیا نیرو، اَسہِ تہِ کٔرۍزیو مغفرت۔ رۄبا، اَسہِ تہِ کٔرۍزیو مغفرت۔ آمین یا رب العالمین۔ سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. اور انشاءاللہ، یۄس اَسہِ ییٚمہِ پتہٕ وۄنۍ کِتاب چھِ، یا کِتاب کیٛاہ چھُ، سُہ چھُ شروط لا إله إلا الله وأدلتها، یعنی لا إله إلا الله کلمٕکۍ شروط یِم چھِ، اور بیٚیہِ کیٛاہ دلیل چھِ تَتھ تِم شروط آسنَس کہِ اَنسا یِم چھِ اَمہِ کٮ۪ن شروط، تَمچہِ دلیل کیٛاہ چھِ قرآن و سنت سۭتۍ ثٲبت۔ اور انشاءاللہ سُہ آسہِ اَسہِ نوٚو، انشاءاللہ المستعان، لیسن۔ اور سُہ تہِ گژھِ شرح تَمیُک اختصار سان تہٕ وضاحت انشاءاللہ آسہِ، یعنی مختصر تہٕ جامع بإذن الله تعالى عز وجل، کیٛازِ زیادٕ طوالت چھَنہٕ طلاب العلمن تہِ پسند گژھان کِہیٖنۍ۔ انشاءاللہ آسہِ یہِ ہسا یہِ بفضله تعالى وبمنه، اختصار سندری انشاءاللہ کتاب یہِ ہسا چھِ شروط لا إله إلا الله. هذا وصلى الله على النبي الكريم وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.